اَتھ چھُ کیوٗر کھنُن۔ ییٚلہِ ژٕ کیوٗر کھنکھ، کیٛاہ آسہِ؟ سِلینڈرِکل کیوٗر آسہِ، زٔمیٖنَس تَل چھُ کیوٗر کھنُن۔ یہِ چھُ کھنُن 20 میٖٹر چھُ کھنُن اَسہِ سرٛوٚن۔ چھا ٹھیٖک؟ ڈایمیٖٹر چھُس یوٗتاہ، گوٚو ریڈیَس بَنیو تہِ یوٗتاہ۔ یہِ کیوٗر چھُ کھنُن۔ یہِ چھُ کامن سٮ۪نٕس، ییٚلہِ أسۍ کیوٗر کھنو، اَتہِ نیرِ میٚژ۔ دَپان یہِ میٚژ ترٛٲیِو ہوکُن، تَتھ بَنٲیِو پلیٹ فارم۔ پلیٹ فارم، یِتھ پٲٹھۍ تۄہہِ سکوٗلَن منٛز کانٛہہ فنٛکشن چھُ آسان، میٖلاد چھُ آسان، پیرنٹس ڈے چھُ آسان، سکوٗل کانٛہہ فنٛکشن چھُ آسان، برونٛٹھ کَنہِ چھُ سُہ سٹیج بَناوان، تٔتھۍ وَنان پلیٹ فارم۔ سُہ چھُ آسان ریکٹینگیوٗلر۔ چھا ٹھیٖک؟ بیٚیہِ چھُ آسان سُہ لٔڑکہٕ چھُ آسان بۄنہٕ کَنہِ، سُہ چھُ تھوڑا تھوٚدُے پَہن آسان۔ گوٚو یۄس بہٕ اَتٮ۪تھ یہِ 20 میٖٹرن، ژٕ وٕچھ میٚژ کۭژاہ نیرِ۔ ییٚلہِ بہٕ یہِ ہوتٮ۪تھ ترٛاوٕ، اَتھ گژھِ ہایِٹ، اَتھ گژھِ ہایِٹ۔ چھا ٹھیٖک؟ دَپان اَتھ ہسا چھُو تۄہہِ بَنان پلیٹ فارم۔ گوٚو یہِ بَنہِ ریکٹینگیوٗلر، بیٚیہِ آسٮ۪س ہایِٹ۔ اگر ریکٹینگلٕے یوت آسہِ ہا، تیٚلہِ گوٚو یہِ، مگر ہایِٹ آیہِ۔ مےٚ ووٚن سُکیرَس ییٚلہِ ہایِٹ آسہِ، سُہ چھُ کیوٗب بَنان۔ ریکٹینگلَس ییٚلہِ ہایِٹ آسہِ، سُہ چھُ کیوٗبایِڈ بَنان۔ یہِ بَنیو تۄہہِ کیوٗبایِڈ۔ اَتھ چھِ ہٲیِتھ، یُس تۄہہِ یہِ کیوٗبایِڈ بَنیو، اَمِچ لینگتھ ہسا چھِ 22 میٖٹر، اَمِچ برٛیڈتھ ہسا چھِ 14 میٖٹر۔ تُہۍ ؤنِو سا، اَمِچ ہایِٹ کۭژاہ آسہِ؟ گوٚو تَمہِ مطلب مےٚ کھوٚن یہِ کیوٗر، مےٚ کوٚر یہِ ڈَگ۔ یہِ کیٛاہ، مےٚ کوٚر یہِ ڈَگ۔ چھا ٹھیٖک؟ رِکاسٹ کٔرِتھ یۄس اَتھ میٚژ بَنے، مےٚ بَنوو تَتھ أکیٛاہ یوکُن شکل اَکھ، سۄ گٔے پلیٹ فارمٕچ شکل بَنٲو مےٚ اَتھ۔ ییٚمیُک تہٕ ییٚمیُک والیوٗم آسہِ بیٚیہِ تہِ برابر۔ کیٛازِ آسہِ برابر؟ اگر بہٕ یہِ میٚژ واپس تُلہٕ، یہِ بیٚیہِ برابر اَتھ، کیٛازِ نہ تُل مےٚ اَتھ کانٛہہ پھوٚت یا کانٛہہ بٲٹھ نہ ترٛٲومٕژ۔ اگر بہٕ یہِ واپس سٲرٕے یہِ میٚژ یۄس مےٚ ییٚتٮ۪تھ پلیٹ فارم بَنوو، یہِ گژھِ برابر، نہ ہُرِ اَتھ نہ چھۄنہِ اَتھ۔ گوٚو أسۍ نِمو یُس یہِ کیوٗر بَنہِ، یہِ چھُ سِلینڈرِکل بَنان، یُس یہِ پلیٹ فارم بَنہِ، اَتھ آسہِ ہایِٹ، یہِ بَنیو کیوٗبایِڈ۔ گوٚو volume of a cylindrical, cylinder shape بَنہِ، سِلینڈرِکل ویل، یہِ آسہِ برابر یُس اَتھ پلیٹ فارم بَنیو۔ Volume of a platform, PLAT form، تورا فِکرِ، یعنی کیوٗبایِڈ۔ کیوٗبایِڈ۔ دۄشوٕنی ہٕنٛز فارمولا چھِ اَسہِ پَتہ۔ اَسہِ چھِ ییٚتٮ۪تھ چلاوان سِلینڈرٕچ فارمولا، ییٚتٮ۪تھ چھِ چلاوان کیوٗبایِڈٕچ فارمولا۔ اَکھ ویریبل روزِ أتھی، تَمیُک آنسر یی پانَے۔ والیوٗم آف سِلینڈر چھُ آسان برابر پاے R square H۔ یہِ گوٚو والیوٗم آف سِلینڈر۔ یَپٲرۍ والیوٗم آف کیوٗبایِڈ چھُ آسان برابر length into breadth into height۔ پَکھ سا پاے مۄکلاوُن، کیٛازِ کُنُے زوٚن چھُ پاے۔ یہِ گوٚو 22 بٹہ 7۔ پَکھ سا ریڈیَس، ریڈیَس چھُ 3.5، یی دۄیہِ لَٹہِ۔ بیٚیہِ چھِ ہایِٹ، یعنی ڈیپتھ، سُہ چھُ 20 میٖٹر۔ لینگتھ چھِ اَسہِ پَتہ، یُس پلیٹ فارم بَنیو، سُہ چھُ 22۔ پَکھ سا برٛیڈتھ، برٛیڈتھ چھُ 14۔ ہایِٹ چھَنہٕ اَسہِ پَتہٕے۔ وٕچھ، اگر تۄہہِ یہِ سہل آسہِ کوسچن بَناوُن، سہل آسہِ، أسۍ ہٮ۪کو 22، اچھا، کٔرِو یِتھَے پٲٹھۍ کیلکولیشن۔ 22 ڈِوایڈِڈ باے 7، یہِ کٔرِو دۄیہِ لَٹہِ اِنٹُو 20۔ 770۔ 707۔ 770۔ 770، یہِ بَنیو ییٚمیُک والیوٗم۔ چھا ٹھیٖک؟ وٕچھ تو یورُک والیوٗم تہِ کوٗتاہ بَنہِ، 22 اِنٹُو 14۔ 308۔ Cubic metre. چھا ٹھیٖک؟ یہِ کہِ تُل سا کیوٗبِک میٖٹر، کیوٗبِک میٖٹر ژَٹون۔ چھا ٹھیٖک؟ وٕچھو ہایِٹ کۭژاہ نیرِ۔ یہِ گژھِ یَتھ ڈِوایڈ 770، 308۔ تیٖژاہ میٖٹر آسہِ اَمِچ ہایِٹ گٔمٕژ۔ 2.5۔ 2.5 آسہِ ییٚمِچ ہایِٹ۔ بیٚیہِ تہِ چھُ اَسہِ کیوٗر کھنُن۔ چھا ٹھیٖک؟ ڈایمیٖٹر چھُ دِتھ، گوٚو ریڈیَس بَنیو 1.5 میٖٹر۔ یہِ چھُ پَتہ اَسہِ سرٛوٚن تہِ کوٗتاہ چھُ کیوٗر کھنُن، 14 میٖٹر۔ پَتہٕ یۄس أنٛدرِم میٚژ نیرِ، تۄہہِ چھا پَتہ یۄس وُنۍ درٛاے أنٛدرِم میٚژ، مےٚ بَنوو نیٚبرٕ کَنہِ پلیٹ فارم، ہایٹہِ سۭتۍ بَنیو سُہ کیوٗبایِڈ۔ یہِ میٚژ اَتھ کیٖرِس نیرِ، سۄ چھَنہٕ ہوکُن نِنۍ کِہیٖنۍ۔ مان تہٕ یہِ کھوٚن مےٚ کیوٗر، ییٚتھۍ کیٖرِس چھُ سۄ أنٛدۍ أنٛدۍ لاگٕنۍ۔ ایمبینکمنٹ، اَتھ چھُ ہُتھ وٲرڈ ایمبینکمنٹ۔ ایمبینکمنٹ گوٚو نیٚبٕرۍ نیٚبٕرۍ لٲگوٕ سۄ وَتھ ہِش بَنٲوٕس۔ گوٚو یُس یہِ ییٚمہِ منٛز کھارٕ بہٕ اَکھ بٲٹھ، اَکھ بٲٹھ، ییٚتھۍ چھِ ترٛاوٕنۍ أنٛدۍ أنٛدۍ۔ ییٚمہِ کیٖرِس ترٛٲیِو منٛز، یہِ گژھِ نہٕ۔ بہٕ ہاوٕ اَمیُک یہِ ماوُتھ۔ ڈایریکٹ نِمہٕ بہٕ اَمیُک ماوُتھ، تَمہِ سۭتۍ گژھِ زیادٕ کلیئر۔ دَپان چھُ، تُہۍ دٔپِو سا، یُس تۄہہِ وۄنۍ یَتھ أنٛدۍ أنٛدۍ ترٛٲوٕ یہِ میٚژ، تَمِچ ہایِٹ کۭژاہ آسہِ؟ گۄڈٕ نِمہٕ بہٕ اَمیُک یہِ ڈایریکٹ، یہِ ہسا یہِ ماوُتھ۔ توٚرا فِکرِ؟ تُل سا، یہِ گوٚو کیوٗر، یہِ چھُ اَمیُک ماوُتھ۔ ییٚکیٛاہ۔ اَمہِ کیریُک ڈایمیٖٹر چھُ تۄہہِ دِتھ۔ ییٚکیٛاہ چھُ ماوُتھ یہِ۔ چھا ٹھیٖک؟ یِہوٚے ماوُتھ نیوٗ مےٚ یَتھ یوکُن۔ أکیٛاہ یہِ نیوٗ مےٚ ڈایریکٹ۔ اَتھ چھُ ڈایمیٖٹر دِتھ، یہِ چھُ 1.5 میٖٹر چھُ ڈایمیٖٹر۔ یہِ ہسا یہِ ڈایمیٖٹر چھُ دِتھ 3 میٖٹر۔ گوٚو ریڈیَس آسہِ 1.5، ریڈیَس آسہِ 1.5 میٖٹر۔ ییٚکیٛاہ۔ یہِ چھُ ییٚمہِ کیریُک ماوُتھ۔ اَمہِ پَتہٕ کیٛاہ؟ ییٚتہِ چھِ یہِ أنٛدۍ أنٛدۍ ترٛاوٕنۍ۔ ییٚتہِ چھِ أنٛدۍ أنٛدۍ ترٛاوٕنۍ۔ کوٗتاہ؟ 4 میٖٹر۔ تو سا ییٚتہِ چھِ یہِ أنٛدۍ أنٛدۍ ترٛاوٕنۍ۔ بہٕ ترٛاوٕ ییٚتہِ أنٛدۍ أنٛدۍ، یا کیٛاہ چھِ أتھۍ ترٛاوٕنۍ أنٛدۍ أنٛدۍ؟ ییٚتہِ چھِ یہِ أنٛدۍ أنٛدۍ ترٛاوٕنۍ، ییٚکیٛاہ ترٛٲو مےٚ۔ چھُنا فِکرِ؟ مگر یہِ کوٗتاہ چھُ ترٛاوٕنۍ؟ یہِ چھُ 4 میٖٹر ترٛاوٕنۍ۔ کیٖرِتھ یُس زَن یہِ کیوٗر، یُس زَن تُہۍ یہِ وٮ۪ل بَنووٕ، اَمہِ پَتہٕ چھِ ترٛاوٕنۍ 4 میٖٹر۔ چھا ٹھیٖک؟ اگر بہٕ وٕچھٕ وۄنۍ سٮ۪نٹر پٮ۪ٹھ کوٗتاہ چھُ یہِ، اگر بہٕ اَتھ وۄنۍ سٮ۪نٹر پٮ۪ٹھ کوٗتاہ چھُ یہِ، ییٚکیٛاہ سٮ۪نٹر پٮ۪ٹھ کوٗتاہ چھُ؟ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام گوٚو 1.5 میٖٹر، بیٚیہِ گوٚس یہِ، گوٚو یہِ چھُ 5.5 میٖٹر۔ دَپان چھُو تُہۍ دٔپِو سا، یۄس تۄہہِ أنٛدۍ أنٛدۍ اَتھ ترٛٲوٕ، تَمِچ ہایِٹ ؤنِو۔ بیٚیہِ تہِ وَنہٕ بہٕ، یۄس مےٚ اَتھ أنٛدۍ أنٛدۍ ترٛوو، تَمیُک والیوٗم تہٕ ییٚمیُک والیوٗم آسہِ برابر۔ مگر مسلہٕ چھُ، یُس ژےٚ ییٚمہِ منٛز یہِ کھورُتھ، یَتھ ترٛووُتھ أنٛدۍ أنٛدۍ، یَتھ منٛز ما ترٛووُتھ، یہِ کَروس ماینَس سۭتۍ سۭتۍ۔ بہٕ کیٛاہ نِمہٕ؟ بہٕ نِمہٕ یوٚتَتھ تام گۄڈٕ سِلینڈَر۔ یوٚتَتھ تام نِمہٕ بہٕ سِلینڈَر، کیٛازِ اَتھ تہِ بَنہِ، ییٚلہِ أنٛدۍ أنٛدۍ اَتھ ترٛاوَکھ، یہِ چھُ سٔرکیوٗلَر۔ اگر سُکیرَس أنٛدۍ أنٛدۍ ترٛاوو ہایٹہِ سُکیر أنٛدۍ، اگر تَتھ دِمو ہایِٹ، سُہ بَنان چھُ کیوٗب۔ اگر ریکٹینٛگلَس دِمو ہایِٹ، تھویا، سُہ چھُ بَنان کیوٗبایِڈ۔ اگر أسۍ سٔرکٕلَس دِمو ہایِٹ، سُہ چھُ بَنان سِلینڈَر۔ ژٕ وٕچھ، یہِ چھُنہ سٔرکٕل، یہِ چھُ ہایٹہِ سۭتۍ سِلینڈَر۔ گوٚو، یَتھ ییٚلہِ بہٕ نیٚبٕرۍ نیٚبٕرۍ یہِ ترٛاوٕ، یَتھ گژھِ ہایِٹ۔ دَپان، تُہۍ ؤنِو سا، سۄ ہایِٹ کۭژاہ آسہِ؟ بہٕ کیٛاہ کَرٕ؟ بہٕ نِمہٕ فُل، بہٕ نِمہٕ یوٚتَتھ تام گۄڈٕ سِلینڈَر۔ کیوٗر یُس زَن چھُ اَمیُک ماوُتھ، اَتھ منٛز ما ترٛاوٕ بہٕ؟ یہِ سِلینڈَر کَرٕ بہٕ اَتھ ماینَس۔ تَتہِ روزِ بقایا أکہِ یہِ رَژھ۔ بہٕ ییٚلہِ یوٗتاہ نِمہٕ، یہِ کَرَس ماینَس۔ تَتہِ روزِ أکہِ یِہوٚے، یِہوٚے چھُنہ ایٚمبینٛکمٮ۪نٛٹ چھُ اَتھ یِہوٚے۔ ایٚمبینٛکمٮ۪نٛٹ۔ یِہوٚے چھُ اَتھ ایٚمبینٛکمٮ۪نٛٹ، یُس زَن ژےٚ نیٚبٕرۍ کِنۍ ترٛووتھَس۔ تیٚلہِ کیٛاہ گژھِ؟ وٕچھ سا، والیوٗم آف سِلینڈرِکَل، کیٛازِ اَمی منٛز کھٲر اَسہِ میٚژ، سِلینڈرِکَل وٮ۪ل آسہِ برابر والیوٗم آف ایٚمبینٛکمٮ۪نٛٹ۔ ایٚمبینٛکمٮ۪نٛٹ گوٚو یُس ژےٚ اَتھ نیٚبٕرۍ کِنۍ یہِ وَتھ کھٲرٕتھ، یُس زَن اَتھ نیٚبٕرۍ کِنۍ یہِ کھٲرٕتھ، سُہ کیٛاہ بَنہِ؟ یہِ وٕچھون یِتھَے پٲٹھۍ۔ والیوٗم آف ایٚمبینٛکمٮ۪نٛٹ یۄس یہِ نیٚبٕرۍ کھٲرٕتھ، بہٕ بَناو یوٚتَتھ تام، کیٛازِ یہِ آسہِ ہایٹہِ سان، یوٚتَتھ تام نِمَس بہٕ اَکھ سِلینڈَر، تَمیُک ریڈیَس نِمہٕ بہٕ 5.5۔ کیٛازِ یہِ چھُ یوٚتَتھ تام 4، ہُتَتھ تام چھُ 1.5۔ پَتہٕ نِمہٕ بہٕ أنٛدرِم سِلینڈَر، سُہ چھُ 1.5۔ تَتہِ وٕچھٕ بہٕ کوٗتاہ گژھِ، گوٚو والیوٗم آف آوٹَر سِلینڈَر، یعنی یوٚتَتھ تام ییٚلہِ بہٕ سِلینڈَر نِمَن، آوٹَر سِلینڈَر۔ چھا ٹھیٖک؟ کیٖرِس منٛز یَتھ ماوتھَس منٛز چھَنہٕ ترٛاوٕنۍ، یہِ کَرٕ بہٕ اَتھ ماینَس۔ والیوٗم، یہِ کیٛاہ minus? Volume of inner cylinder، اَتھ بَنٲو دۄشوٕنی سِلینڈَر۔ گَرِ کٔرِو ٹرٛاے، یِتھ پٲٹھۍ نِیِو کانٛہہ چیٖز، پَتہٕ وٕچھوُس أنٛدۍ أنٛدۍ گٔنٛڈِوُس، ژٕ وٕچھ سُہ بَنہِ، سُہ کھسہِ نا مۄچَر، سُہ تہِ بَنہِ آٹومیٹِک سِلینڈَر۔ دَپان تُہۍ ؤنِو سا، یُس تۄہہِ اَتھ ایٚمبینٛکمٮ۪نٛٹ ترٛووُ، تَمیُک والیوٗم ؤنِو سا۔ وٕچھ سا، volume of cylindrical well, volume of cylindrical well, سُہ گوٚو پاے آر سُکیر ایچ۔ چھا ٹھیٖک؟ ؤنِو سا، ییٚلہِ بہٕ آوٹَر نِمہٕ، تۄہہِ چھُو ریڈیَس نیُن یوٗتاہ۔ آوٹَرَس نیٖزیو ریڈیَس، اَتھ تھاوَے ییٚتٮ۪تھ لیکھِتھ تہِ۔ آوٹَر ریڈیَس، آوٹَر ریڈیَس گوٚو نیُن 1.5 پٕلَس 4، سُہ بَنہِ 5.5۔ Inner radius, inner radius, inner radius گوٚو صرف 1.5۔ توٚرا فِکرِ، ییٚلہِ ژٕ آوٹَر سِلینڈَر نِکھ، تَمیُک ریڈیَس نیٖزِ 5.5۔ تیٚلہِ چھَنہٕ ییٚتٮ۪تھ وۄنۍ ضوٚرَتھ کِہیٖنۍ، گوٚو بیٚیہِ تہِ پاے آر سُکیر ایچ۔ وۄنۍ ییٚمِچ، یُس زَن ایٚمبینٛکمٮ۪نٛٹ چھُ، اَمِچ ہایِٹ ہاوو کیپٹل ایچ سۭتۍ۔ تو سا ماینَس اِنَر سِلینڈَر، سُہ تہِ گوٚو پاے آر سُکیر ایچ، وۄنۍ سُہ ہاوو کیپٹل ایچ سۭتۍ۔ ییٚتٮ۪تھ لیکھوس، let height of embankment، embankment، سُہ تھاوون أسۍ کیپٹل ایچ، تھوڑا گژھِ ییٚمہِ نِش الگ الگ۔ چھا ٹھیٖک؟ پاے پاے ہیٚکِو سٲرسٕے کَٹ کٔرِتھ، مگر ریڈیَس نہٕ کینٛہہ۔ کیٛازِ ییٚمیُک ریڈیَس، توٚرا فِکرِ، ییٚمیُک ریڈیَس، یہِ چھُ آوٹَر سِلینڈَر، اَمیُک ریڈیَس چھُ 5.4، 5.5۔ چھا ٹھیٖک؟ یِمَن دۄن چھُ روزان کُنُے ریڈیَس۔ پَکھ سا، ییٚمیُک ریڈیَس چھُ 1.5، یہِ بَنیو 1.5 کا سُکیر، ییٚمیُک ایچ چھُ 14۔ ییٚمیُک یَتھ کَڑو أسۍ ایچ کامَن، یہِ بَنیو آوٹَر ریڈیَس، یہِ بَنیو اِنَر ریڈیَس، ایچ کامَن کٔڑِتھ۔ چھا ٹھیٖک؟ مگر یَتھ ہسا ہٮ۪س، یہِ چھُ آوٹَر، یہِ چھُ آوٹَر ریڈیَس، یہِ چھُ اِنَر ریڈیَس، یِم پھیرٕ کٔرِو۔ وٕچھ تہ یہِ کوٗتاہ بَنہِ، 1.5 اِنٹُو 1 پویِنٛٹ۔ 31.5۔ 30؟ 1.5۔ 31.5۔ یہِ بَنیو ییٚمیُک والیوٗم۔ چھا ٹھیٖک؟ ہایِٹ چھَنہٕ اَسہِ اَمِچ پَتہٕے۔ پَکھ سا ریڈیَس، آوٹَر ریڈیَس چھُ 5.5، 5.5 سُکیر، اِنَر ریڈیَس چھُ 1.5 سُکیر۔ چھا ٹھیٖک؟ یہِ گوٚو 31.5 کیوٗبِک میٖٹر۔ یہِ چھُ ہایِٹ کٔڑمٕژ مےٚ کامَن۔ شاباش، 5.5، 5.5۔ 27.5۔ 27.5۔ ماینس 1.5۔ 2.25۔ 2.25۔ چھا ٹھیٖک؟ یہِ گوٚو 31.5 کیوٗبِک میٖٹر۔ وٕچھ تہ یَتھ تہِ کوٗتاہ نیرِ۔ یَپٲرۍ تہِ چھُ اَسہِ کیوٗبِک میٖٹر پَکان۔ 25.25۔ یَپٲرۍ تہِ چھُ اَسہِ کیوٗبِک میٖٹر پَکان۔ کوٗتاہ؟ 25.25۔ 25.25۔ وٕچھ سا، یہِ تہِ یہِ ژَٹوس۔ وٕچھو کیٛاہ نیرِ۔ یہِ گوٚو 31.5 is equal to H، چھا ٹھیٖک؟ یہِ تارون أسۍ اَپور۔ ییٚتہِ روزِ H یوت۔ یہِ چھُ اِنٹُوَس منٛز، یہِ گژھِ ڈِوایڈ۔ 25.25۔ یہِ نیرِ تۄہہِ اَمِچ ایمبینکمنٹٕچ ہایٹ 1 پوینٹ 24 24 75۔ 75۔ نیرِ اَمہِ ایمبینکمنٹٕچ ہایٹ آسہِ 1 پوینٹ، 25 تھاووس۔ نیرسٹ نِموس 1.25 میٖٹر آسہِ اَمہِ ایمبینکمنٹٕچ ہایٹ۔ چلو آنسر۔